لله وحده، والصلاة والسلام على من لا نبي بعده. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، قال الله تعالى في القرآن الكريم، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. قد أفلح المؤمنون الذين هم في صلاتهم خاشعون والذين هم عن اللغو معرضون والذين هم للزكاة فاعلون والذين هم لفروجهم حافظون إلا على أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين. فمن ابتغى وراء ذلك فأولئك هم العادون. والذين هم لأماناتهم وعهدهم راعون. والذين هم على صلواتهم يحافظون. أولئك هم الوارثون الذين يرثون الفردوس هم فيها خالدون. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا وذهاب همومنا وغمومنا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما وإيمانا ويقينا. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. اللہ تعالیٰ سٕنٛدِ تعریٖفو پتہٕ درود سلام بر فخر موجودات حضرت نبی آخر الزمان صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد چھُ بہرحال یہِ منشہِ، نتہٕ چھُ انسان آسان ذہنی طور کُنہِ چیٖزٕ خٲطرٕ تیار۔ تہٕ راتھ اوس سُہ پروگرام یُس زَن اَسہِ گۄڈَے اوس طے، تہٕ یہِ پروگرام گوٚو اچانک کہِ وۄنۍ حظ چھُ اَسہِ صُبحٲے آسان ییٚتہِ تربیتی کلاس، تہٕ تَمہِ حوالہٕ کَرو ہنا درسِ قرآن تہٕ کینٛہہ تربیتی کلمات یا کینٛہہ اصلٲحی بیان یی ہا۔ اللہ تعالیٰ دِیِن بہرحال وۄنۍ عمل کرنُک توفیق، قرآن پاکس پٮ۪ٹھ دِیِن غور و فکر کرنُک توفیق۔ بیٚیہِ دِیِن اللہ تعالیٰ اَسہِ پانہٕ، وۄنۍ چھُ ماہِ قرآن اَسہِ پٮ۪ٹھ سایہِ سپدن وول، سایہِ فگن سپدن وول۔ اللہ تعالیٰ دِیِن اَمہِ قرآن پاکُک حق اَسہِ ہمیشہِ ادا کرنُک توفیق۔ یِم چھِ سورہ مومنونٕکۍ گۄڈٕنِکۍ 11 آیات یِم مےٚ تِلاوت کٔرۍ ییٚتنَس۔ تہٕ یِمن آیاتن ہُنٛد آسہِ تۄہہِ بیشتر یا بہرحال آسہِ تۄہہِ یِمن ہُنٛد مطالعہ کوٚرمُت یا ییٚتنَس تہِ آسہِ تۄہہِ یِمن ہٕنٛدِ حوالہٕ کتھ کٔرمٕژ۔ گۄڈٕ کَرٕ بہٕ اَکھ چیٖز عرض۔ یہِ چھُ مکی سوٗرٕ، چوٗنٛکہِ مکہ شریٖفَس منٛز نازِل سپُدمُت حضرت رسوٗلِ کائنات صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ تہٕ اَمہِ حوالہٕ چھِ مشہوٗر رِوایت حضرت عمر فاروق اعظم رضی اللہ تعالیٰ عنہ ہٕنٛز۔ تِم چھِ فرماوان زِ ییٚمہِ ساتَن یِم آیات نازِل گٔے، بہٕ ہسا اوسُس گواہ۔ یعنی مےٚ چھِ اَمہِ ساتَن محسوٗس گوٚمُت پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛز کیفیت وحی وِزِ۔ تِم چھِ فرماوان، مےٚ ہسا باسے ماچھ تُلرِ ہٕنٛز آواز تہٕ رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدِس جبیٖنِ اطہرس تہٕ جبیٖنِ مُقدسس پٮ۪ٹھ گٔے مےٚ عرقِ مُبارکٕکۍ قطرٕ محسوٗس۔ تہٕ عجیٖب کیفیت، مےٚ اوس چوٗنٛکہِ اوٚتام بوٗزمُتُے یوت، اَمہِ ساتہٕ سۄ گٔے مےٚ سۄ کیفیت بالکل ییٚمیُک مےٚ مُشاہدٕ کوٚر۔ اَمہِ پتہٕ ییٚلہِ کینٛہہ ٹایم بعد یہِ کیفیت اختتامس وٲژ، تہٕ اَمہِ پتہٕ کوٚر رسول کریم صلی اللہ علیہ وسلمو یہِ دعا۔ سُہ دعا چھُ یِمن 11 آیاتن پتہٕ، یِم 11 آیات نازل گٔے، رسول پاک صلی اللہ علیہ وسلم یہِ دعا کران، تہٕ حضرت عمر فاروق اعظم چھِ اتھ کران روایت۔ دعا ہسا کوٚر رسول کریم صلی اللہ علیہ وسلمو، بڑٕ جامع دعا چھُ سُہ، بلکہِ گژھِ یہِ دعا، یہِ ہسا یہِ یاد تہِ کرُن تہٕ اللہ تعالیٰ ہس کُن التجا تہِ، دعاہن ہُنٛد چھُ وٕنکیٚنس ضروٗرت تہِ، تہٕ بیٚیہِ چھُ یہِ رٮ۪تھ تہِ۔ یہِ دعا کوٚر رسول کریم صلی اللہ علیہ وسلم، اللہم زدنا ولا تنقصنا، اللہم زدنا ولا تنقصنا، وأکرمنا ولا تہنا، وأعطنا ولا تحرمنا، وآثرنا ولا تؤثر علینا، وارضنا وارض عنا۔ یہِ دعا موٚنگ اَمہِ ساتہٕ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اللہم زدنا، اے میانہِ پروردگار، مےٚ ہُرراو۔ ولا تنقصنا، مےٚ متہٕ چھۄنراو کینٛہہ، مےٚ متہٕ کر تہٕ کم کینٛہہ۔ وأعطنا ولا تحرمنا، مےٚ کر پنٕنۍ بخشٲیِش عطا، مےٚ متہٕ کر تہٕ پننہِ رحمت اور پننہِ اَمہِ خزانہٕ نِش محروم۔ وآثرنا ولا تؤثر علینا۔ اوہ ہو، پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد پرٛٮ۪تھ کانٛہہ لفظ انتہٲئی جامع، انتہٲئی وسیع اور انتہٲئی متاثر کُن تٲثیٖر دِلن پٮ۪ٹھ کران۔ وآثرنا ولا تؤثر علینا۔ سون کر غلبہٕ، اَسہِ پٮ۪ٹھ مہٕ کر کٲنٛسہِ ہُنٛد غلبہٕ۔ وارضنا وارض عنا، مےٚ روز پروردگار رٲضۍ اور اَسہِ تھاو پننہِ بخشش سۭتۍ رٲضۍ۔ یہِ دعا موٚنگ اَمہِ ساتہٕ حضرت رسول کائنات صلی اللہ علیہ وسلم۔ تہٕ یہِ چھُ مفسرینن تہٕ تفسیٖر کرن والٮ۪ن ہُنٛد بیان، سۄ روایت یۄس روایت حضرت عمر فاروق اعظم رضی اللہ تعالیٰ عنہ کٔر۔ یِم 11 آیات، یِمن 11 آیاتن ہنا اگر أسۍ تھوڑا ترجم زاننٕچ تہٕ مفہوٗم زاننٕچ کوٗشِش کرو، بہٕ کرٕ تۄہہِ عرض، حالانکہ یِم ٲسۍ تِم حالات، یِمن حالاتن منٛز حضرت عمر فاروق اعظمو ایمان اوس اوٚنمُت، مگر حالات ٲسۍ زبردست تِتر بِتر تِمن ہٕنٛدِ خٲطرٕ یِمو کلمہٕ پوٚرمُت اوس، لا الہ الا اللہ محمد رسول۔ بظاہر یِم زن اَسہِ کامیٲبی ہٕنٛدۍ معیارات چھِ، کامیٲبی ہٕنٛدۍ معیارات، ہے، یہِ ہسا چھُ سکسیسفل کیریَر، یہِ چھُ انسکسیسفل، ییٚمِس چھُ فیوٗچر برایٹ، ییٚمِس چھُ فیوٗچر ڈارک۔ یِم چھِ چوٗنٛکہِ اَسہِ دُنیہٕچہِ نظرٕ، یِم نہٕ أسۍ پنٕنۍ معیارات تہٕ پننیو نظرو کِنٮ۪تھ یَتھ دُنیاہَس نظر چھِ ترٛاوان تہٕ وٕچھان چھِ یہِ دُنیا۔ تہٕ یِمن آیاتن منٛز گژھیو تۄہہِ اکھ شرحِ صدر کہِ اصل فلاح تہٕ اصل کامیٲبی کیٛاہ چھِ۔ تہٕ ٹھیٖک چھُ، یَتھ دُنیاہَس یۄس یہِ رونق چھِ، یۄس یہِ زیٖنت چھِ، یُس یہِ رنٛگ روغن چھُ، یہِ چھُ بہرحال پننہِ جایہِ، اور أمۍ چیٖزن چھُ دُنیا سٮ۪ٹھاہ خوٗبصوٗرت تہِ بنوومُت۔ تزعین تہٕ آرٲیِش یۄس زن چھِ، أسۍ ٲسۍ أتی کتھ کران ییٚتہِ، یِم زن اَسہِ سٲنِس ٹاونس منٛز، یَتھ بارہمولہ ٹاونس منٛز وٕنکیٚنس مسجدٕ بنان چھِ، یِمن منٛز کروڑ بوٚد رۄپیہِ خرچہٕ چھُ گژھان، بڑٕ زیٖنت و آرٲیِش چھِ مسجدن کرنہٕ یِوان، ییٚمہِ باوجوٗد زِ اَسہِ چھِنہٕ ییٖتیٛاہ نٮ۪مٲزۍ، ییٖتیٛاہ چھِنہٕ اَسہِ نٮ۪ماز پران، مگر یۄس یہِ تگ و دو رونق، یہِ چھےٚ بہرحال چھِ اَمہِ سۭتۍ دُنیہٕچ نزاکت، دُنیہٕچ خوٗبصوٗرتی۔ اگرچہ اَسہِ پَزِ تھوڑا تِمن احادیث مبارکن پٮ۪ٹھ غور کرُن، یِم زن فرمٲے رسول کریم صلی اللہ علیہ وسلمو، کینٛہہ نِشٲنی چھو تۄہہِ یِم تہِ قیامتہٕ، قربِ قیامت، یُس زن قیامت قریب یِن چھِ، یِم تہِ نِشٲنی زِ مسجد یِن زبردست سجاونہٕ، زیٖنت یی بخشنہٕ مسجدِ بظٲہِر۔ تہٕ مگر بہرحال چھُ یُس یہِ پُرزیٖنت دُنیا چھُ، پُرزیٖنت دُنیا چھُ بہرحال تیٚلی مُمکِن ییٚلہِ دُنیاہَس منٛز یہِ تگ و دو چھِ، یہِ دوڑ دھوٗپ چھِ۔ تہٕ مگر اِنسان چھُ یہِ وٕچھِتھ أتھۍ کران کامیٲبی، کامیٲبی ہُنٛد ناو چھُ دِوان أتھۍ، أتھۍ چھُ دِوان فلاحُک ناو، ایڈوانسمنٹُک ناو، پراسپیرٹی ہُنٛد ناو۔ تہٕ یَتھ زَن اَصٕل کامیٲبی یۄس زَن مومِنَس محسوٗس گٔژھ آسٕنۍ اور یَتھ پٮ۪ٹھ أمِس ایٖمان تہٕ یقیٖن گوٚژھ آسُن، تَمہِ چیٖزُک چھُ بہرحال اَسہِ پننٮ۪ن سرکلن منٛز تہِ، پننٮ۪ن سرکلن منٛز۔ بہٕ وَنو تۄہہِ، اَسہِ چھِ کُنہِ ساتہٕ شناخت بنان، اَسہِ چھِ شناخت کُنہِ ساتہٕ بنان کُنہِ سۭتۍ وابستہٕ روزُن، اور اَسہِ چھُ آسان تَتھ منٛز تہِ کانٛہہ مٲدی فٲیدٕ۔ یا وَنہٕ بہٕ مٲدی فٲیدٕ نہٕ کینٛہہ، تہٕ پننِس انہس تہٕ پننِس نفسس چھُ تَتھ منٛز تسکیٖن آسان۔ اَسہِ ہسا چھُ وابستگی کُنہِ سۭتۍ، یا چھُ اَسہِ اکھ سٹینڈارڈ آسان سوسایٹی منٛز، سماجس۔ تہٕ سۄ کامیٲبی یۄس یقیناً کامیٲبی بیان کٔر پروردگار رحمانن، قد افلح المؤمنون۔ کامیٲبی ہٕنٛز گۄڈٕنِچ ضمانت، اَتھ منٛز چھِ ستھ چیٖز یِمن 11 آیتن منٛز بیان کران کہِ کامیاب مومن یِم زن چھِ، یِمن کم کم صفات چھِ آسان۔ گۄڈٕنیُک صفت چھُ یِہوٚے، یقیناً گٔے کامیاب تِم یِمو ایمان اوٚن، یِم ایمان أنۍ چھِ کامیاب۔ والعصر ان الانسان لفی خسر الا الذین آمنوا۔ قسم چھُ اَمہِ زمانُک اور یہِ زمانہٕ چھُ گواہ اَتھ چیٖزس پٮ۪ٹھ کہِ ایمان والہِ ورٲے چھِ سٲری خسارس۔ قد افلح المؤمنون، یقیناً چھِ کامیاب مومن۔ اور مومن کم چھِ، یِمن ہُنٛد صفت کیٛاہ چھُ، یِمن ہٕنٛز شناخت کیٛاہ چھِ، یِمن ہٕنٛز آیڈینٹِٹی کیٛاہ چھِ، یِمن ہٕنٛز تلاش کِتھ کٔنۍ کٔرِو تُہۍ؟ الذین هم فی صلاتہم خاشعون۔ یِم چھِ تِم لوٗکھ یِمن نمازن اندر چھُ خشوع آسان۔ نماز چھنہٕ یہِ آسان فقط رسم تہٕ رٮ۪واج کینٛہہ، یہِ چھنہٕ فقط سُہ عبادتُک سُہ رسم یُس زن بظٲہِر کرنہٕ یِوان چھُ تمام مذاہبن اندر تہٕ تمام عقایدن منٛز۔ نہ، یہِ نماز چھِ آسان، بلکہِ فرموو رسول کریم صلی اللہ علیہ وسلمو، نماز چھِ پوٗرٕ زندگی، پوٗرٕ حیات چھِ تُہنٛز نماز۔ یُس تُہۍ نماز ادا کران چھِو، نمازِ منٛز یِم تُہۍ حرکات تہٕ نمازِ منٛز یِم تُہۍ کلمات پران چھِو، یہِ چھِ تُہنٛزِ زندگی ہٕنٛز پوٗرٕ تعبیٖر۔ تہٕ خشوع خضوع چھُ یہِ تہِ، آ، بظٲہِر گوٚژھ آسُن، بظٲہِر یِم زن حرکات أسۍ کرو، بظٲہِر یِم زن حرکات سانہِ آسن، تِم حرکات، یعنی أکۍ شخصن پٔر نماز رسول کریم صلی اللہ علیہ وسلمن برونٛہہ کنہِ، امہِ پتہٕ اوس سُہ گِنٛدان تھوڑا پننِس اتھ ریشس اوس گِنٛدان، اورٕ یورٕ اوس کران، پننٮ۪ن پلون اوس۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، اگر أمِس اتھ نمازِ اندر خشوع آسہِ ہا، اگر أمِس اتھ نمازِ اندر خوف آسہِ ہا، تیٚلہِ آسہِ ہا نہٕ امہِ آیہِ یہِ حرکات کران کینٛہہ۔ خشیت ییٚلہِ نمازِ منٛز آسہِ، بہرحال چھُ تیٚلہِ اکھ عجیب کیفیت اکھ محسوس گژھان۔ یہِ پٔرِتھ الحمدللہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، یِم الفاظ أمِس ییٚلہِ پیوست گژھن سیٖنس منٛز اور یہِ محسوس کرِ کہِ بہٕ کیٛاہ چھُس خدایس برونٛہہ کنہِ منٛگان، بہٕ کِتھ کٔنۍ چھُس سبحان ربی العظیم، سبحان ربی الاعلیٰ، سمع اللہ لمن حمدہ، ربنا لک الحمد۔ یِم چیٖز کرن أمِس منٛز خشیت پٲدٕ۔ اور یہِ خشیت آسہِ نہٕ ظٲہِر دٲری کینٛہہ، یہِ خشیت آسہِ نہٕ ظٲہِر دٲری، یہِ خشیت آسہِ پٔزۍ پٲٹھۍ یۄس حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ یِمن احساس اوس اور ونان تہِ ٲسۍ کہِ بہٕ چھُس یہِ نماز یہِ زٲنِتھ ادا کران زِ مےٚ چھُ سُہ خداے وٕچھان، مےٚ چھُ خداے وٕچھان، خدایس برونٛہہ کنہِ چھُس بہٕ اور بہٕ چھُس خدایس سۭتۍ ہم کلام سپدان۔ ییٚمہِ ساتہٕ تِم نماز پران ٲسۍ، تِمن ٲس لیٚدرِ ژھٹھ پھیران سٲرسٕے۔ اور پتہٕ ٲسۍ عرض کران، کیٛاہ حض؟ بس خدایس برونٛہہ کنہِ چھُم کھڑا گژھُن۔ جبار خدایس، قہار خدایس برونٛہہ کنہِ چھُم کھڑا گژھُن اور امیُک احساس۔ والذین هم عن اللغو معرضون، یِمن چھُ بیٛاکھ صفت، یِم چھِ یہِ ہسا یہِ لغویاتو نِش کران اعراض۔ لغویات، لغویات یُس تہِ بے فٲیدٕ کٲم آسہِ، بے فٲیدٕ کٲم۔ تِکیٛازِ فرموو رسول کریم صلی اللہ علیہ وسلمو أکِس، حسن الاسلام ترکہ، یعنی اسلامُک بوٚڑ حسن تہٕ بٔڑ پہچان چھِ یِہے زِ یہِ چھُ پننِس مانن وٲلِس، پننِس مانن وٲلِس چھُ یہِ یتھ پٮ۪ٹھ آمادٕ کران، یہِ کرِ تی یوت زندگی منٛز یتھ معنی آسہِ، یُس نہٕ لغو آسہِ کینٛہہ۔ أمۍ سٕنٛز نِندٕر تہِ آسہِ معنی خیز، أمۍ سٕنٛز بیدٲری تہِ آسہِ معنی خیز، أمۍ سُنٛد صبح تہِ آسہِ معنی خیز، أمۍ سُنٛد شام تہِ آسہِ معنی خیز، أمۍ سُنٛد انٹرٹینمنٹ تہِ آسہِ معنی خیز۔ أمۍ سُنٛد انٹرٹینمنٹ، اگر رسول کریم صلی اللہ علیہ وسلمو وٕچھ صحابن ہٕنٛز دوڑ دھوپ گُرٮ۪ن پٮ۪ٹھ یا، اور اَمہِ پتہٕ کوٚرُکھ مُشاہدٕ، اَمہِ پتہٕ کوٚرُکھ اَتھ شاباش۔ پیغمبر خدا صلی اللہ علیہ وسلمو وٕچھ تیٖر اندٲزی ہٕنٛز سۄ مشق، اَمہِ پتہٕ کوٚرُکھ تَتھ شاباش، مگر سۭتۍ فرمووُکھ، یُس یہِ مٔشرایہِ، تٔمِس نہ سا روزِ نہٕ مےٚ سۭتۍ رِشتہٕ کِہیٖنۍ۔ مگر یُس یہِ ایکٹیویٹی ٲس، یہِ ٲس معنی خیز ایکٹیویٹی۔ علمہٕ خٲطرٕ، یہِ ہسا یہِ پننہِ تربیت خٲطرٕ، دُنیہٕکہِ تمہِ فنہٕ خٲطرٕ یُس فن ژےٚ أکِس مقامس پٮ۪ٹھ واتنایہِ۔ بہرحال، مگر لغویاتو نِش چھُ یہِ مومن کران پرہیز۔ تِمو چیٖزو یِم لایعنی آسن، یِم بے فٲیدٕ آسن۔ یُس مومن کامیاب چھُ، کامیاب مومنہٕ سٕنٛدِ خٲطرٕ چھُ یہِ اکھ صفت کہِ ایمان، بیٛاکھ صفت کہِ نمازن منٛز خشیت، بیٛاکھ صفت لغویاتو نِش اعراض۔ والذین هم للزکاة فاعلون۔ یہِ چھُ بڑٕ معنی خیز ییٚتنَس، چوٗنٛکہِ زکاتُک اوس نہٕ وُنہِ اکھ، یعنی سسٹم آمُت بناونہٕ کینٛہہ۔ اگر زکاتُک سسٹم وٕچھِو تُہۍ پوٗرٕ، یُس زن رسول پاک صلی اللہ علیہ وسلمو ترتیٖب دیُت، سُہ گوٚو نٔیمہِ ہجری منٛز، یعنی مدینہ منورس منٛز تہِ 9 ؤری ہجرت کرنہٕ پتہٕ بنوو رسول پاک صلی اللہ علیہ وسلمو اکھ سسٹم اکھ، یتھ سسٹمس تحت پتہٕ زکات آیہِ وصوٗل اور تمہِ خٲطرٕ آیہِ عاملین بناونہٕ یا تمہِ خٲطرٕ آیہِ محصل بناونہٕ۔ مگر یہِ چھِ چوٗنٛکہِ مکی آیت، مکہ شریف کِس تتھ دورس منٛز، یتھ دورس منٛز کیٛاہ اوس؟ یِمو ایمان اوس اوٚنمُت، یا ٲسۍ تِم زیادٕ مساکین، یا ٲسۍ تِم غربا، یا ٲسۍ تِم غلام، یا ٲسۍ تِم پوٚت کھورۍ، یا ٲسۍ تِم محتاج، یا اگر وۄنۍ کٲنٛسہِ بڑِ گرٕکۍ تہِ ایمان اوٚن، سُہ حضرت ابوبکر صدیق، حضرت عمر فاروق، حضرت عثمان ذی النورین، تِم ٲسۍ، مگر تِم تہِ ٲسۍ ایمان اننہٕ پتہٕ گرِکیو نِش واریاہ بدون۔ ییٚلہِ بدون ٲسۍ تِم گٔمٕتۍ تہٕ نتیٖجہٕ درٛاو، اتہِ ٲسۍ پتہٕ یِم ٹسنہٕ کران، یِم ٲسۍ مذاق کران، ہے کیٛاہ کامیٲبی، تُہۍ کتھ ونان کامیٲبی؟ مطلب، یِم کتھٕ آیہِ بناونہٕ کہِ ہے، کامیاب چھِ تِمے یِم زن دُنیاہس منٛز بڑٕ خوٗبصوٗرت زندگی گُزاران چھِ، بڑٕ زبردست آرائش و تزائین چھِ زندگی منٛز، پرٛٮ۪تھ کانٛہہ چیٖز چھُ میسر، پرٛٮ۪تھ کانٛہہ چیٖز چھُ اویلیبل، پرٛٮ۪تھ کانٛہہ چیٖز چھُ دٔستیاب۔ یِم چھِ فقیٖر منش، درویش صفت، یِمن چھُنہٕ زندگی سۭتۍ کِہیٖنۍ، دُنیاہس سۭتۍ کِہیٖنۍ۔ اچھا، اَمہِ پتہٕ ییٚلہِ خۄدا صٲب یِم ستن صفتن ہُنٛد بیان کران چھُ، اصل کامیٲبی ہٕنٛز ضمانت دِوان یِمن، والذین هم للزکاة فاعلون۔ اتھ چھُ چوٗنٛکہِ مفسرینو تشریح کٔرمٕژ، والذین هم للزکاة فاعلون، بحیثیت آسن یِم تِم، یِم، یہِ ہسا یہِ اتھ پٮ۪ٹھ، یعنی زکوٰۃ ادا کرنس پٮ۪ٹھ، زکوٰۃ دِنس پٮ۪ٹھ یا تزکیہس پٮ۪ٹھ کاربند آسن۔ زکوٰۃُک لفظ چھُ تزکیہس منٛز۔ یِم آسن اتھ پٮ۪ٹھ کاربند۔ پننہِ زندگی آسن۔ زکوٰۃ آسہِ نہٕ صرف مٲلی زکوٰۃ کینٛہہ، مٲلی زکوٰۃُک سسٹم یُس چھُ، سُہ چھُ مدینہ منورس منٛز ایسٹیبلش گژھان۔ مگر ییٚتنس یُس یہِ لفظ زکوٰۃ چھُ، ییٚتنس چھِ کینٛژھو تشریح کٔرمٕژ کہِ یِم آسن زکوٰۃ ادا کرن وٲلۍ۔ نہ، زکوٰۃس پٮ۪ٹھ کاربند، یعنی یِمن آسہِ زندگی ہٕنٛدِس پوٗرٕ وۄتھنس بیہنس پٮ۪ٹھ، رکھ رکھاوس پٮ۪ٹھ، اتھ پٮ۪ٹھ آسہِ پوٗرٕ تزکیہ۔ مےٚ پیوٚو اتھ پٮ۪ٹھ اکھ چیٖز یاد، سُہ کرٕ بہٕ تۄہہِ سۭتۍ شیئر، تِکیازِ ییٚتنس چھُ وٕنکیٚنس اَسہِ یِم، بہٕ وَنو تۄہہِ، یُس یہِ تزکیُک معاملہٕ چھُ نا، تزکیُک، یہِ قرآن پاکس منٛز چھِ یِم آیات تہِ، یِم زن تُہۍ پران چھِو اتھ سورہ اعلیٰ ہس منٛز، قد افلح من تزکیٰ، یا سورہ، اتھ حظ یِم أسۍ وٕنی ٲسۍ پران، عرفان صٲب، سورہ شمس، قد افلح من زکاہا، کامیاب چھِ تِم یِمو تزکیہ اختیار کوٚر۔ یہِ چھُ بالکل سۄے کتھ ییٚتنس خۄدا صٲب بیان کران، یہِ کیٛاہ سا ہُتنس آو بیان کرنہٕ، ییٚتہِ چھُ قد افلح المؤمنون، امہِ پتہٕ چھُ والذین هم للزکاة فاعلون۔ یِم کاربند روٗدۍ تزکیہس پٮ۪ٹھ۔ اور یہِ تزکیہ کیٛاہ چھُ؟ یہِ تزکیہ کیٛاہ چھُ؟ مےٚ پیوٚو وٕنکیٚنس چوٗنٛکہِ یاد، تۄہہِ سۭتۍ کرٕ بہٕ یہِ ہسا یہِ شیئر۔ احیاء العلومس منٛز چھِ مولانا علامہ غزالی رحمۃ اللہ علیہ لیکھان کہِ بنی اسرائیلن منٛز اوس اکھ شخصا اکھ، یِہوٚے اوس بڑٕ مُفکر، بڑٕ دانشور۔ اور دانشورانہ یُس أمِس یہِ اللہ تعالیٰ ہن عطا کوٚرمُت اوس ذہن دٮ۪ماغ، أمۍ ہسا آسہٕ اتھ زمانس منٛز زندگی ہٕنٛدِس فلسفس پٮ۪ٹھ، زندگی ہٕنٛدِس فلسفس پٮ۪ٹھ آسہٕ أمۍ 350 کھۄتہٕ زیادٕ پمفلٹ لیکھمٕتۍ۔ ییٚمہِ ساتہٕ دانشوری ہٕنٛز أسۍ تعبیٖر کران چھِ، دانشوری پران چھِ، اَسہِ چھُ باسان، وٕنکیٚن کِس أمِس نوجوانَس چھُ باسان، شاید چھُ یہِ لیکھنُک کرنُک یہِ چھُ شاید آز تگان لُکن۔ بلکہِ اگر وٕچھو، ییٚمہِ ساتہٕ أسۍ سوشل میڈیا کِس یَتھ زمانَس وٕچھان چھِ، اَتھ زمانَس منٛز ہیوٚتُن یہِ لیکھنُک پرنُک سُہ مِزاج، یُس مِزاج اَسہِ وٕچھمُت چھُ علامہ ابن جوزی رحمۃ اللہ علیہ، دَپان تٔمۍ ہسا لیوٚکھ تیوٗتاہ زیادٕ، تیوٗتاہ زیادٕ لیوٚکھُن، تیٖتیٛاہ زیادٕ قلم گٔرِن، چاہے اَتھ منٛز ما آسہِ مُبالغہٕ تہِ۔ پَتہٕ سُہ یُس أمِس آب وٕشناونہٕ آو، یہِ ہسا یہِ مرنہٕ وِزِ یُس ییٚمہِ آبَس تٔمِس غسل کرنہٕ آو، سُہ آو تَمہِ بُرٕ سۭتۍ وٕشناونہٕ، یُس بُرٕ أمِس درٛامُت اوس قلمو منٛز۔ پٔزۍ پٲٹھۍ اوس، چوٗنٛکہِ قلمَسٕے پٮ۪ٹھ ٲس نہ نظر، نون والقلم وما یسطرون، قلمسٕے پٮ۪ٹھ ٲس نظر۔ ییٚمہِ ساتہٕ یہِ قلم رخصت گوٚو تہٕ قۄدرتی انسان بنیو زیادٕ سطحیت پسند۔ سطحیتس کوٚر أمۍ علم ناو، سطحیتس کوٚر أمۍ لیاقت ناو، سطحیتس کٔر أمۍ قٲبلیت ناو۔ تہٕ خیر، یہِ چھُ پانہٕ چوٗنٛکہِ حال حالٕے پوٚرمُت، تَمہِ موٗجوٗب اوس مےٚ یہِ وٕنکیٚنَس ذہنَس منٛز۔ علامہ غزالی چھُ لیکھان، أمۍ ہسا آسہٕ کۭژاہ لیچھمٕژ؟ 350 کِتابہٕ زندگی ہٕنٛدِس فلسفس پٮ۪ٹھ۔ پتہٕ سُہ اوس أمِس پننہِ جایہِ خیال گوٚمُت، ہے، بہٕ آس خۄدایَس زبردست مقبوٗل۔ گوس پننہِ جایہِ۔ وۄنۍ چھِنہ یہِ دِلٕچ وۄٹھ چھِ، یُس یہِ تزکیہ چھُ، یہِ چھُنہ أنٛدرٕ صفٲیی کران۔ یہِ چھُ تزکیہ کران أنٛدرٕ صفٲیی۔ یہِ چھُنہٕ تزکیہ مطلب یہِ کینٛہہ، مےٚ دِژے معٲفی، کُنہِ ساتہٕ چھِ أسۍ آسان یِتھ پٲٹھۍ، چھُ اَسہِ باسان کُنہِ ساتہٕ بظٲہِر ہے، ییٚمِس اِنسانَس چھِ واریاہ زیادٕ تربیت گٔمٕژ۔ تربیت چھِ گٔمٕژ، أمِس چھُ بَڑٕ، مطلب، تسبیحاتَن ہُنٛد وۄنۍ مِزاج، أمِس چھُ یہِ ہسا یہِ لباسُک سُہ رنٛگ۔ مےٚ اوس ٲدۍ وَنان، یہِ ہسا یہِ پَنُن یہِ دوس فیاض صٲب، أسۍ ٲسۍ چوٗنٛکہِ یِہِنٛدی، تہٕ دوٚپُن، نَتہٕ حظ بہٕ اوسُس راتھ أکِس جایہِ دعوتَس تہٕ تِمَن ووٚن مےٚ، نہ، تُہۍ چھِو عٲلِم تہٕ بہٕ بیٚہمہٕ ہا نہٕ اُکُن کینٛہہ، بہٕ بیٚہمہٕ ہا تھوڑا عوامَس منٛز۔ تِمو دوٚپ، نہ حظ، ژےٚ چھُے رَختہٕ سونُے لٲگِتھ تہٕ ژٕ شوٗبَکھ اَسی منٛز۔ ژٕ چھُکھ أتھۍ رَختَس منٛز آمُت۔ تہٕ اَسہِ چھُ چوٗنٛکہِ یہِ چھُ اَسہِ ویسے سطحیت چھِ یہِ کہِ أسۍ چھِ چوٗنٛکہِ أتھۍ کران تزکیہ ناو۔ بڑا باکمال ہے۔ بہٕ گوس ممبئی اَکہِ لَٹہِ تہٕ بہٕ کھٔژٕس، آپ ایک باکمال شخصیت سے ملیے، یہ برطانیہ سے آئے ہیں۔ مُمکِن چھُ باکمال۔ پَتہٕ ییٚمہِ ساتہٕ مےٚ اوس ڈاکٹر صٲب اَکھ تہِ سۭتۍ، تہٕ پَتہٕ ووٚنُس مےٚ، کیسا کمال ہے اس میں، کیسا کمال؟ دوٚپُن، کہا جاتا ہے کہ کچھ اس سے کرامات بھی ظاہر ہوئی ہے وغیرہ۔ مےٚ دوٚپ، اچھا، ٹھیٖک، یہِ تہِ آسہِ ٹھیٖکٕے، پاسِبٕل چھُ وۄنۍ کرامات تہِ چھُ بہرحال گژھان ظٲہِر۔ اچھا، بیٚیہِ دوٚپُن، یہ آپ کو آنکھوں سے کچھ محسوس نہیں ہوا؟ آنکھوں سے، مطلب، پٔزۍ پٲٹھۍ باسیو مےٚ اوٚش وَسان، مطلب، أمِس باسیو مےٚ تھوڑا نا۔ مےٚ اوس ڈاکٹر صٲب اَکھ سۭتۍ، چوٗنٛکہِ بہٕ چھُس اَمہِ نِش ووٚمُے، مےٚ چھُنہٕ فِزِکٕس، کیمِسٹری تہٕ نہ بَیالجی فِکرِ تَران۔ تہٕ أمۍ ڈاکٹر صٲبَن دوٚپُن، ہے، اس کی آنکھوں میں جو یہ آنسو جاری تھا نا، ہمیں لگ رہا تھا کہ کچھ آنکھیں باہر ہیں، پھر آنسو وغیرہ۔ یہِ حظ چھُ اَکھ دود اَکھ، اَتھ دٲدِس وَنان یِتھ کٔنٮ۪تھ۔ مطلب، اَسہِ کوٚر اَتھ کمال ناو۔ لیکن یہ ایک بڑا سنجیدہ معاملہ ہے اس امت کا، بڑا سنجیدہ معاملہ ہے۔ ہم نے تزکیہ کس چیز کا نام رکھا ہے؟ ہم نے کس ظاہرداری کو تزکیہ کا نام اور تقویٰ کا نام دیا ہے؟ تَوے موٗجوٗب ہیوٚتُن نا ییٚتہِ تہِ وۄنۍ گژھُن۔ یہِ ہسا یہِ، بہٕ اوسُس صُبحٲے سحری یوت پَران، مےٚ چھُ فون آمُت، ہے سحری پٮ۪ٹھ چھِ 5-10 مِنٹ دِنۍ۔ مےٚ دوٚپ، یُس یہِ سحری چھِ نا، کیٛازِ فرموو رسوٗلِ پاک صلی اللہ علیہ وسلم، اَتھ منٛز چھِ برکت؟ کیٛازِ فرمووُکھ اَتھ منٛز چھِ برکت؟ فرمووُکھ اَمہِ موٗجوٗب، ہے خۄدا صٲب نہ چھُنہٕ یَژھان تۄہہِ تکلیٖف دیُن کینٛہہ، تُہۍ ترٛٲیِو سحر کھیوٚن۔ پَتہٕ روٗزِو تُہۍ یہوٗدٮ۪ن ہٕنٛدۍ پٲٹھۍ سحر پٮ۪ٹھ سحرَس تام روزدار۔ یوٗتاہ یُس تکلیٖف پانَس دِیہِ، سُہ چھُ تیوٗتاہ مقبوٗل۔ یہِ چھُنہٕ خۄدایَس ضوٚرتھٕے۔ خۄدایَن یہِ بنوومُت چھُ یہِ کھٮ۪ن چٮ۪ن، یہِ سورُے، یہِ نعمتہٕ ویمتہٕ تُہٕنٛدِ خٲطرٕ۔ یہِ حظ چھُ خۄدایَن حُکمَس یَژھان تعمیٖل۔ حُکمَس کٔرِو تُہۍ تعمیٖل، باقٕے چھُنہٕ تٔمِس تُہٕنٛز کمزوٗری تہٕ تِہُنٛد، یہِ چھُس نہٕ ضروٗرت کینٛہہ۔ تُہُنٛد فاقہٕ دیُن، تُہُنٛد کھیوٚن چیوٚن ترٛاوُن، کۭژاہ چھِ بیلنس، کوٗتاہ اوس یہِ سون اِسلام تہٕ کیٛاہ کوٚرُکھ اَتھ؟ اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ کٔرِن اَسہِ سارنٕے رحم، کیٛازِ أسۍ چھِ اَتھ منٛز سٲری ذِمہٕ دار، أسۍ چھِ اَتھ منٛز سٲری ذِمہٕ دار۔ تزکیہ کُس؟ تزکیہس پٮ۪ٹھ کاربندی۔ ییٚمِس اَتہِ 350 کِتاب لیٚچھِ، أمِس کیٛاہ باسیو؟ اَسہِ چھُ ییٚتہِ ڈاکُر گژھان جلدی، کٲشرِس چھُ جلدی ڈاکُر گژھان۔ اَسہِ چھُنہ دٔستی کینٛہہ نتہٕ کینٛہہ، یا چھِ أسۍ باکمال دٔستی بناوان، یا بناوون دٔستی دانشور، یا بناوون دٔستی یہِ ہسا یہِ بوٚڑ بارٕ مولانا، علامہ۔ وۄنۍ وٕچھِو تُہۍ، ییٚمہِ ساتہٕ أمِس یہِ گوٚو تہٕ وقتُک نبی، وۄنۍ اوس نہٕ نبیَس آسان چوٗنٛکہِ ہاٹ لاین، وقتُک نبی آو، دوٚپنَس، ہے، مےٚ دیُتُے خۄدا صٲبَن اِشارٕ، ژٕ حظ چھُکھ خۄدا صٲبنہِ بارگاہہِ منٛز بِلکُل رَتھ۔ نَس کیٛازِ؟ نَس یِم ژےٚ 350 کِتابہٕ لیٚچھِتھ، تِمو سۭتۍ گوٚو دُنیاہَس منٛز نفاق پٲدٕ۔ یہ نفاق عمل میں آ گیا، افراتفری دنیا میں عمل میں آ گئی۔ مےٚ دِزِ معٲفی، اگر أسۍ تہِ وٕچھو نا آز، اَسہِ چھُ کُنہِ ساتہٕ کانٛہہ وَنان، "ہے، یہ کتابیں جو ہے نا، یہ اٹھا کے رکھو آپ، آپ قرآن شریف کی بات کرو، آپ قرآن شریف کی بات کرو، آپ صحیح حدیث کی بات کرو، تب جا کے دیکھیں گے کون عالم۔" ییٚمہِ ساتہٕ أسۍ یہِ عٲلمَن ہٕنٛز کِتاب چھِنا وٕچھان، ییٚمہِ ساتہٕ أسۍ اَتھ منٛز تہِ چھُ کمرشلایزیشن وٕچھان، کِتابہٕ لیکھنُک، اَمہِ پَتہٕ اَتھ منٛز سبقت۔ اگر یُس یہِ ٹھیٖک چھُ، وۄنۍ اگر أسۍ تھوڑا زمانُک اَسہِ آسہِ ہا نا ادراک، زمانٕچ وِجن آسہِ ہا، پَتہٕ وٕچھو أسۍ یہِ۔ ہُم عٲلِم۔ عٲلمن لیٚچھ فلٲنۍ زمانس منٛز کِتاب، مُمکِن چھُ تمہِ زمانُک اوس تٔمِس اثر۔ چھِ حض ٹھیٖک؟ اگر اَسہِ ییٖژ نظر آسہِ، then it is okay. مگر ییٚلہِ أسۍ کٲنٛسہِ عٲلمس معصومیتُک درجہٕ دِمو، نبوتُک درجہٕ دِمو، امہِ پتہٕ چھِ تٔمۍ سٕنٛز کِتابہٕ، مُمکِن چھُ خۄداے کرِ تٔمِس سۭتۍ، کٲنٛسہِ تہِ سۭتۍ واریاہ رُت سلوٗک۔ میوات وٕچھِتھ کیٛاہ آو خیال تمہِ ساتہٕ کِس بُزرگس؟ کمیونزمُک سہلاب وٕچھِتھ کیٛاہ آو خیال تمہِ ساتہٕ کِس دانشورس؟ یہِ ہیٚکہِ پننہِ زمانٕچ اکھ بٔڑ بار شخصیت ٲسِتھ، پننہِ زمانُک اکھ بوٚڑ بارٕ دٮ۪ماغ ٲسِتھ۔ مگر ییٚلہِ أسۍ الٹِمیٹ وٕچھو نا، الٹِمیٹ چھُ أطیعوا الله وأطیعوا الرسول وأولي الأمر منكم فإن تنازعتم في شيء فردوه إلى الله والرسول۔ ییٚلہِ یہِ معیار آسہِ اَسہِ نِش، تیٚلہِ چھُ مےٚ باسان یِم چیٖز گٔژھۍ نہٕ اَسہِ تیٚلہِ ڈِبیٹ کَرٕنۍ کینٛہہ۔ تیٚلہِ چھُ بَنان پَتہٕ پٔزۍ پٲٹھۍ کٲنٛسہِ ہٕنٛز کِتاب تہٕ کٲنٛسہِ ہُنٛد پمفلٹ چھُ بَنان تیٚلہِ فساد، چھُ نفاق بَنان۔ وقتُک نبی آو أمِس، دوٚپنَس، "ہے، ژےٚ چھے پننہِ جایہِ شاید پِنڈار گوٚمُت، بہٕ چھُس کیٛاہ تام۔" چانیو کِتابو کیٛاہ کوٚر دُنیاہَس منٛز؟ نفاق، فساد۔ وۄنۍ وٕچھِو یہِ عٲلِم تہِ کیُتھ اوس۔ وۄنۍ وٕچھِو یہِ عٲلِم تہِ کیُتھ اوس، ییٚمِس یہِ احساس اوس کہِ نبیَن ووٚن مےٚ۔ یہِ چھُنہ پرابلم، ییٚمہِ ساتہٕ اَسہِ، مےٚ وَنہِ کانٛہہ، "ہے، ژےٚ حض چھے پرابلم"، ٲییٖنہٕ بٔنتھٕے اگر أسۍ سُہ وَنہِ، مگر مےٚ چھُ باسان، ہے، بہٕ أکِس مقامَس پٮ۪ٹھ کیٛازِ مانہٕ بہٕ أمۍ سُنٛد؟ چھِ حض ٹھیٖک؟ وۄنۍ اگرے بہٕ کٲنٛسہِ وَنہٕ یا بہٕ کَرٕ ییٚتنَس کَتھ، تُہۍ سٲری ؤنِو نہ، یہِ چھُنہٕ اَسہِ وَنان کینٛہہ، یہِ چھُ نیٚبرِمِس کٔمِس تام وَنان۔ مطلب، تزکیہ چھُنہٕ یِتھ کٔنۍ ما گژھِ تزکیہ؟ یِتھ کٔنۍ کیٛاہ تزکیہٕچ محفل چھِ یہِ؟ یِتھ کٔنۍ کیٛاہ تربیتٕچ مجلس چھِ؟ ییٚمہِ ساتہٕ أسۍ وَنو، دَپو، "ہے، نہ حض، مےٚ کٔر مُخالفت ہُمٮ۪ن، یِمَن تسبیح اَتھَس کٮ۪تھ آسان۔ مےٚ کٔر مُخالفت ہُمَن، یِم۔" نتیٖجہٕ درٛاو، أسۍ چھِ تیٚلہِ اَکھ أکِس کَران یہِ ہسا یہِ پام پام۔ پَنُن چھُ اَسہِ روزان أتی۔ بہٕ چھُس نہٕ پَنُن ماننہٕ خٲطرٕ تیار کینٛہہ، تُہۍ کیٛاہ ٲییٖن چھِو مےٚ ہاوان، بہٕ کیٛاہ چھُس تۄہہِ ہاوان۔ اگر فرموو رسول پاک صلی اللہ علیہ وسلم، "المسلم مرآة المسلم"۔ 350 کِتابہٕ لیکھِتھ، ییٚمِس وقتُک نبی وَنہِ، پَتہٕ کَرِ یہِ تسلیٖم۔ دوٚپنَس، "تیٚلہِ حض چھُ ٹھیٖک"، یہِ ژاو غارَس منٛز۔ یہِ گوٚو تہہ خانَس منٛز کُنہِ جایہِ تہٕ لٲجِن عبادت کَرٕنۍ۔ أمِس چھِ پَتہ، ہُہ چیٖز آو نہٕ خۄدا صٲبَس پَسنٛد، أمۍ رُکاوِ وۄنۍ کِتاب لیکھنہِ۔ یہِ چھُ لیکھان علامہ غزالی رحمۃ اللہ علیہ۔ پَتہٕ کوٚت ووت یہِ؟ تہہ خانہٕ۔ تہہ خانَس منٛز لٲج أمۍ تسبیح رَٹٕنۍ۔ تہہ خانَس منٛز لوگ أمۍ خۄداے سٕنٛز عبادت کَرٕنۍ۔ أمۍ لوگ ریاضت کَرُن، أمۍ لوگ زبردست غور و فکر کَرُن۔ تہٕ مگر وۄنۍ چھُنہٕ یہِ کٲنٛسہِ واز پَران، نہ چھُ یہِ لیکھان، نہ چھُ یہِ پَنٕنۍ دانشوری ہُنٛد جماوان کانٛہہ زور۔ یہِ کیٛاہ چھُ کَران؟ یہِ چھُ صرف عبادت کَران۔ منٛزٕ گوٚو ؤری کھنٛڈ، أمِس آو یہِ نبی أتھۍ تہہ خانَس منٛز بیٚیہِ، وقتُک پیغمبر۔ دوٚپُس، "تَتھ ژٕ اوسُکھ واریاہ ویلیبل، ژےٚ کیٛاہ گوٚے؟ ژےٚ کوٚرُتھ خراب پان۔ ژےٚ چھُے وۄنۍ گوٚمُت ییٚتنَس پِنڈار کہِ بہٕ چھُس کیٛاہ تام۔" یہِ تہِ چھُنہٕ تزکیہ، نہ چھُ ہا دانشوری تزکیہ، نہ چھُ چون تہہ خانَس منٛز تہٕ غارَس تہٕ گۄپھِ منٛز بِہُن تزکیہ۔ اور تُہۍ وٕچھِو ییٚتنَس کوٗتاہ چھُ، ییٚمہِ ساتہٕ خۄدا صٲب چھُنہ وَنان، "والذین هم لفروجہم حافظون"۔ پَتہٕ ہسا گٔے تِم لُکھ، یِم، یہِ ہسا، یِمَن چھُ بیٚیہِ کیٛاہ صفت؟ یِم چھِ پننٮ۪ن شرم گاہَن کران حفاظت۔ الا علی ازواجہم۔ اوہ، ییٚتنَس تہِ وٕچھِو بیلنس۔ دوٚپُس، وَنان پٔنٛزۍ تہٕ واندر آسن، گگر گۄپھن برن واس۔ یِم پانٛژن وقتن اَکہِ مل کاسن، سۭتۍ روزن بٲژن، تِمے چھِ خاص۔ کۭژاہ کَتھ آسہِ زبردست سمجھ کٔمِس؟ سٲنِس شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ علیہ۔ اَسہِ چھَنہٕ وٕنہِ تہِ یہِ کَتھ سمجھ یِوان کینٛہہ۔ أسۍ ٲسۍ أتی کَتھ کران، اَسہِ یوٗتاہ کانٛہہ اِسلامسٹ آسہِ، تٔمِس چھِ ازدوٲجی زندگی گٔژھ آسٕنۍ تٔمِس ساروی کھۄتہٕ سٹرانٛگ۔ گٔژھ نہ آسٕنۍ؟ یہِ گٔژھ نہ حض آسٕنۍ سٹرانٛگ؟ سٲنۍ چاہے لڑکی آسہِ کانٛہہ اِسلامسٹ یا اَسہِ آسہِ، ییٚمِس نا اِسلام نواز آسہِ، اِسلام پسنٛد آسہِ۔ مےٚ دِژے معٲفی، مےٚ کوٚر اکھ مثال أتھۍ پیش، مےٚ اَسہِ حض ٲس اکھ لڑکی اکھ، تٔمۍ اوس، أسۍ چھِ اکثر بیشتر کران یِتھ کٔنۍ دِوان، ییٚمہِ ساتہٕ أسۍ خانٛدر چھِنہ کران لڑکی، پتہٕ چھِ أسۍ تٔمِس دِوان قرآن شریٖف تہِ سۭتۍ۔ یہِ چھُ آسان تھوڑا، اَتھ چھُ دِکھاو تہِ، اَتھ چھُ پٮ۪ٹھٕ آسان پتہٕ سُہ لگٲیِتھ سُہ، پتہٕ چھِ سُہ تہِ کڑان أسۍ آسان۔ چاہے وۄنۍ یہِ رسم چھُ کیٛاہ چھُ، مگر رسمٕے یوت چھُنہٕ، اصلی چھُ یہِ سانٮ۪ن اسلافن ہُنٛد طریٖقہٕ۔ اسلاف کیٛاہ ٲسۍ کران، ییٚمہِ ساتہٕ تِمن کوٗر ٲس نا ہٮ۪وان بُزرگ، یہِ حض یہِ بالغ گژھٕنۍ، کوٗر ٲس ہٮ۪وان بالغ گژھٕنۍ، یعنی 12 ؤرِش گٔیے نا سۄ، تٔمِس ٲسۍ وَنان، "وۄنۍ لیکھ ژٕ قرآن شریٖف اَتھٕ سۭتۍ۔" سُہ اوس پَتہٕ قرآن شریٖف اَتھٕ سۭتۍ لیکھان، ییٚمہِ ساتہٕ سۄ واتہِ ہا پَتہٕ 19 ؤرِش، تٔمۍ اوس آسان قرآن شریٖف مۄکلومُت لیکھِتھ۔ پَتہٕ ٲسۍ سُے قرآن دِوان سۭتۍ۔ یہِ چھُ اصلی تَمے منٛز درٛامُت۔ یُس قرآن سُہ پننہِ اَتھٕ لیکھان ٲسۍ، سُہ قرآن ٲسۍ تٔمِس دِوان سۭتۍ۔ اچھا، یہِ وُچھ مےٚ أکِس جایہِ، تٔمۍ اوس پننہِ اَتھٕ قرآن شریٖف لیوٚکھمُت تہٕ سُے دِتُکھ تٔمِس سۭتۍ۔ اور تَتھ چھُ تَمہِ ساتہٕ مے تُلمُت سُہ غلاف وغیرہ ہُہ۔ مگر میں نے 2، 3، 4 سال بعد سنا کہ ازدواجی زندگی روٗز نہٕ تَتہِ کامیاب۔ کامیاب کیٛازِ روٗز نہٕ؟ کیٛازِ روٗز نہٕ کامیاب؟ یُس یہِ ازدواجی تعلق چھُنہ، ازدواجی تعلق، یہِ چھُنہ، یہِ چھُ اکھ، یہِ چھُ ایکسپوجر منٛگان۔ یہِ چھُ منٛگان زِ ژےٚ گژھی زندگی ہُنٛد آسُن یہِ ژوٚک موٚدُر تہٕ بیٚیہِ گژھِ ژےٚ کلچرٕچ پتہ آسٕنۍ، بہٕ کتھ کلچرس منٛز چھَس یا بہٕ کتھ کلچرس منٛز چھُس۔ یہِ روزِ نہٕ کامیاب یِتھ کٔنۍ کینٛہہ۔ اور ییٚمہِ ساتہٕ اَسہِ مومِنَن، ییٚمہِ ساتہٕ ییٚتہِ یَتھ وٕچھِو کِژھ بیلنس کٔر کٲم۔ کامیاب ہسا چھِ تِم، یِم مومِن چھِ، یِمن نٮ۪مازن منٛز کیٛاہ چھِ؟ خشیت۔ اور یِم لغویاتو نِش چھِ کران پرہیز، یِم تزکیہس پٮ۪ٹھ چھِ روزان کاربند، اور یِم پننٮ۪ن شرمگاہن چھِ کران حفاظت۔ مگر لیگل یُس یِمن خۄدا صٲبن دیُتمُت چھُنہ، مطلب اجازت، سُہ کیٛاہ چھُ؟ الا علی ازواجہم، تِم یِم یِمن زوج آسن، یِمن سۭتۍ یِمن نکاح آسہِ، او ما ملکت ایمانہم، یا چھُ بہرحال یہِ چھُ، اَتھ چھُ تشریح طلب، یا تِم یِم یِمن یِہنٛدِس ملکس منٛز لونڈی آسن، فانہم غیر ملومین، تَتھ چھنہٕ یِمن کانٛہہ ملامت۔ فانہم غیر ملومین۔ یِم پانٛژن وقتن اَکہِ مالُک آسن سۭتۍ روزان بٲژن، تِمے چھِ خاص۔ گرٕ گراکس تاج لاگنس سرس۔ گرٕ گراکس، گرٕ کوٚر رسول خداین ہرس خۄش آس۔ یہ بہت بڑی بات ہے۔ اتھ منٛز چھُ بس، اسہِ چھُنہ، اسہِ آیہِ یہِ کمزوری بناونہٕ، اسہِ لیٚچھ سیکنڈ ؤرسز آیہِ لیکھنہٕ یا کانٛہہ چیٖز آو لیکھنہٕ، پیغمبر کریم صلی اللہ علیہ وسلم آو اتھ چیٖزس کرنہٕ۔ آو سا مخالفت کر۔ مگر یہِ چیٖز چھُ مےٚ باسان اسہِ بوٚڑ سرمایہ۔ اسہِ چھُ رسول پاک صلی اللہ علیہ وسلم ہٕنٛز ازدواجی زندگی چھِ سانہِ کانفِڈنسُک بوٚڑ سرمایہ۔ اتھ منٛز گژھو أسۍ بیک فُٹس پٮ۪ٹھ آسٕنۍ۔ سٲنِس پیغمبرس یِم نکاحن منٛز آیہِ، تِم بنایہِ، تِم بنے امہات المومنین۔ امہات المومنین یعنی زندگی روٗز ییٖژاہ کامیاب، زندگی روٗز ییٖژاہ کامیاب کہِ تِمو ہیوٚک نہٕ زانٛہہ سوٗنٛچِتھ تہِ علیحدٕ گژھُن۔ ییٚلہِ تٔمۍ سٕنٛزٕے نبی سٕنٛز اُمت آسہِ، پتہٕ آسہِ سُہ بڑٕ اسلام، پتہٕ آسہِ بڑٕ، مگر زندگی آسہِ ناکام۔ زندگی آسہِ نہٕ سکسیسفل۔ مطلب، یہِ چھُ فرمومُت پیغمبر کریم صلی اللہ علیہ وسلم۔ فرمووُکھ نا، فرمووُکھ بخت۔ فرمووُکھ بخت وٲلۍ چھِ تِم، یہِ چھُ حضرت علی سُنٛد قول تہِ۔ آ، حضرت علی سُنٛد قول چھُ۔ تِمو فرمووُکھ، بخت وٲلۍ چھِ تِم، یِمن ژور چیٖز آسن حٲصِل۔ کٔژ چیٖز؟ ژور چیٖز۔ ژورن چیٖزن منٛز چھُ وَنان سُہ ذِکِر کرن واجیٚنۍ زُبان، فِکِر کرن وول دِل، فِکِر کرن وول دِل۔ پتہٕ سُہ وَنان خاندارِنۍ صالح یا زوج۔ وۄنۍ نہٕ خاندارنہِ یوت، أسۍ چھِ کُنہِ ساتہٕ کھالان یہِ وَن وے ٹریفک۔ سۄے گژھِ آسٕنۍ، أسۍ کیٛاہ آسو تہٕ کیٛاہ نہٕ آسو۔ نہ، زوج مطلب سُہ نِیہِ اورٕ۔ مگر بیٚیہِ فرمووُکھ بیٛاکھ چیٖز، آصف صٲب چھُ مےٚ برٛونٛہہ کَنٮ۪تھ، بیٛاکھ چیٖز ووٚنُکھ ژوٗرِم، فرمووُکھ یہِ ہسا یہِ پننہِ گرٕچ ژوٚٹ۔ کٔژ چیٖز؟ ژور چیٖز۔ کیٛاہ کیٛاہ؟ ذِکِر کرن واجیٚنۍ زبان، فِکِر کرن وول دِل، نیک زوج اور بیٚیہِ گرٕچ ژوٚٹ۔ وۄنۍ ییٚلہِ یِم ترٛاوَن گژھُن۔ اللہ تعالیٰ تھٲوِن سارنٕے سلامت۔ بہرحال گژھِ اِنسان بڑٕ عزتہٕ سان یَتھ ژھُنُن پننہِ سٲر کرُن زٔمیٖنَس، سٲر کرُن سٲرسٕے، یہِ ہسا یہِ، یَتھ بُترٲژ، مگر اَمہِ پَتَن منٛگُن عزتٕچ ژوٚٹ کَتہِ؟ پننہِ گرِ۔ یہ چھُ بہت بڑی نعمت ہے۔ لیکن یہ تب جا کر پتہ چلتا ہے جب انسان آگے بڑھتا ہے۔ خٲر تہٕ بہٕ اوسُس تۄہہِ عرض کران، أمِس شخصس آو وۄنۍ نبی، دوٚپنس، "تہ ژٕ ہا گوٚو گُمراہ وۄنۍ۔ نہ اوس تزکیہ ہُہ، نہ چھُ تزکیہ یہِ، نہ چھُ قبولیت ہُہ، نہ چھُ قبولیت یہِ۔ ہُتِس اوسُے ژےٚ پِنڈار دانشوری ہُنٛد، ییٚتَس گوٚو ژےٚ وۄنۍ درویشی ہُنٛد پِنڈار۔" یِم دۄشوے پِنڈار چھِ اِنسانَس ختم کران، دونوں میں کوئی تزکیہ نہیں ہے۔ تزکیہ کیٛاہ چھُ؟ دوٚپُس، تیٚلہِ کیٛاہ چھُ مےٚ کَرُن؟ دوٚپنَس، زِندگی ہٕنٛدۍ مُشکِلات فیس کَرٕنۍ۔ دوٚپنَس، تہہ خانہٕ منٛز نٮ۪بر نیرُن، لُکَن درمیان روزُن، نہ گژھِ پِنڈار آسُن تہٕ نہ گژھِ پتہٕ ہمساین ہُنٛد حق، رشتہٕ دارن ہُنٛد حق، گرِکٮ۪ن بٲژن ہُنٛد حق، اولادن ہُنٛد حق، یہِ سورُے نِبٲوِتھ زندگی ہُنٛد روح رکان پکناوُن۔ یہِ چھِ کامیٲبی۔ یہِ چھُ تزکیہ۔ تزکیہ کٔرۍزِ نہٕ ہُتھ ناو ژٕ کینٛہہ۔ وَنن پٔزۍ تہٕ واندر آسن، گگر گۄپھن برن واس۔ خٲر، کٔژ آیتہٕ آیہِ یِم وۄنۍ؟ إلا على أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين فمن ابتغى وراء ذلك فأولئك هم العادون۔ والذين هم لأماناتهم وعهدهم راعون۔ بیٚیہِ آسن یِم هم لأماناتهم وعهدهم راعون، یِم امانتن آسن رٲچھ کران، امانت دار آسن، وعهدهم راعون، بیٚیہِ آسن پننِس وعدس پٮ۪ٹھ پوٗرٕ وُتران۔ والذين هم على صلواتهم يحافظون۔ اختتام تہِ چھُ گژھان بس نماز سۭتۍ چھُ آغاز تہِ۔ الذين هم في صلاتهم خاشعون، یِم تِم لُکھ یِمن نمازن منٛز خشیت آسہِ۔ پتہٕ چھُ اختتامس منٛز یۄس زن یہِ نٔیِم آیت چھِ، والذين هم على صلواتهم يحافظون، یِم آسن تِم یِم پننٮ۪ن نمازن آسن حفاظت کران۔ ہُتِتس تہٕ ییٚتِتس چھِ اکھ فرق اکھ۔ ہُتِتس چھُ نمازِ ہُنٛد روح، روحِ نماز۔ روحِ نماز چھِ یہِ، نمازِ منٛز گژھِ خشیت آسٕنۍ۔ ییٚتِتس چھُ نمازِ ہُنٛد ادب۔ ییٚتِتس چھُ نمازِ ہُنٛد ادب۔ ہُتِتس چھُ نماز جنسِ نماز، ییٚتِتس چھُ سنگولر، چھُنہ؟ الذين هم في صلاتهم، ییٚتِتس چھُ والذين هم على صلواتهم، نمازن ہٕنٛز حفاظت کران، نمازن ہٕنٛز حفاظت کران۔ فرض نماز، سۄ نماز یتھ فرمو قرآن پاکن، کیٛاہ چھُ یہِ سورہ بنی اسرائیلس منٛز، یہِ ہسا یہِ نماز چھِ شروع گژھان صبح پٮ۪ٹھ شام تام، اور یِم زن پانٛژھ نماز قرار دِژ فرض حضرت رسول کائنات صلی اللہ علیہ وسلم، والذين هم على صلاتهم يحافظون، اور نمازن آسن یِم حفاظت کران، نمازن ہٕنٛدٮ۪ن اوقاتن، نماز ہٕنٛدِس ادبس، اور یِتھ پٲٹھۍ تہِ کہِ بھرپوٗر آسن پرٛٮ۪تھ کانٛہہ چیٖز، یعنی رکوع ٹھیٖک، سجدٕ ٹھیٖک، قیام ٹھیٖک، قرأت ٹھیٖک۔ تِکیٛازِ فرمو پیغمبر کریم صلی اللہ علیہ وسلم تٔمِس کُن وٕچھِتھ، یُس نماز اوس ادا کران مگر رکوع سجود اوس نہٕ مکمل کران کینٛہہ، تہٕ فرمو رسول پاک صلی اللہ علیہ وسلم، یہِ چھَنہٕ نمازن ہٕنٛز حفاظت تہٕ نمازن ہٕنٛز رٲچھ کینٛہہ۔ نماز ادبہٕ سان ادا کرٕنۍ، وضو بنٲیِتھ، اَمہِ پتہٕ یہِ ہسا یہِ پوٗرٕ اَمِکۍ آداب، اَمِکۍ پوٗرٕ، یُس اَمیُک یہِ ہسا یہِ، رسول کریم صلی اللہ علیہ وسلم فرمو، تِتھَے کٔنۍ کٔرِو نماز ادا، یِتھ کٔنۍ تُہۍ مےٚ نماز پران وٕچھِو۔ والذين هم على صلواتهم يحافظون أولئك هم الوارثون، أولئك هم الوارثون، یِمے چھِ وارث۔ کَمِکۍ وٲرث؟ الذين يرثون الفردوس، الذين يرثون الفردوس، یِم آسن وارث تَمہِ جنتٕکۍ، جنت الفردوسٕکۍ۔ بڑٕ تُہۍ وٕچھِو حضرت رسول کائنات صلی اللہ علیہ وسلم، مےٚ چھُ یہِ ہسا یہِ یاد پیوٚو مےٚ وٕنکیٚنَس اکھ جماعت اکھ آیہِ یمنہٕ پٮ۪ٹھ 13 نفرن ہٕنٛز رسول کریم صلی اللہ علیہ وسلمن سۭتۍ دستِ بیعت کرنہٕ خٲطرٕ۔ 13 نفرن ہٕنٛز۔ 13 نفرو منٛز آیہِ یِم 12 نفر تہٕ یِمو کوٚر رسول پاک صلی اللہ علیہ وسلمن برونٛہہ کنہِ بڑٕ نہ پنُن پیش۔ اور پیغمبر کریم صلی اللہ علیہ وسلم تہِ ٲسۍ ہمیشہِ، ہمیشہِ أتھۍ ظٲہرس۔ چاہے تُہۍ وٕچھِو عبداللہ بن اُبے تام، یُس زن رسول کریم صلی اللہ علیہ وسلمن جمعہ نمازِ وِزِ برونٛہہ کُن اوس کھسان، اوس نا برونٛہہ کُن اوس کھسان، پتہٕ اوس تھوٚد وۄتھان، پتہٕ اوس ونان، "یہ ہمارے پیغمبر ہے۔" اکھ عادت اکھ اوسُس تاکہِ تٔمۍ سٕنٛز سۄ ایگزسٹنس روزِ۔ اور رسول پاک صلی اللہ علیہ وسلمن گوٚو بھرپوٗر پہچان تتہِ، بلکہِ خدایَن ووٚن، "ژےٚ حظ چھِ أنٛدۍ پٔتۍ۔" اور اُحدس منٛز گوٚو ثٲبت کہِ 1000 منٛز درٛاے 300 نفر الگ۔ مگر رسول پاک صلی اللہ علیہ وسلم نے کبھی کسی انسان کو مسجد نبوی میں آ کر کسی کو دھتکارا نہیں، کسی پر یہ، حالانکہ پیغمبر کریم صلی اللہ علیہ وسلم چھِ اکھ اتھارٹی، خدا تعالیٰ سُنٛد کلام چھِ اکھ اتھارٹی، تہٕ اَمہِ چیٖزُک چھُ خاص خیال تھاوُن۔ مگر تُہۍ وٕچھِو، 12 نفر آیہِ رسول کریم صلی اللہ علیہ وسلم نِش، 12 نفرو ییٚمہِ ساتہٕ تعلیٖم حٲصِل کٔر، اسلام کوٚرُکھ قبوٗل، ہُہ یہِ، اَمہِ پتہٕ آو بلالس وننہٕ، "اے بلال، یِم کرُکھ ژٕ رۄخصت، یِمن دِ تحائف، تاکہِ یِم گژھن خۄش۔" یہِ اوس بہرحال مؤلفۃ القلوب ٲسِو تۄہہِ پوٚرمُت، یِہُنٛد دِل رچھنہٕ خٲطرٕ، یِہنٛدِس دِلس یہِ سکوٗن دِنہٕ خٲطرٕ کہِ یِمو کوٚر اسلام قبوٗل تہٕ اَمہِ پتہٕ آو یِمن عزت افزٲیی کرنہٕ۔ مگر اَمہِ پتہٕ ییٚمہِ ساتہٕ رسوٗلِ پاک صلی اللہ علیہ وسلم رۄخصت فرمٲے، أتی فرمووُکھ، تۄہہِ ما اوسوٕ کانٛہہ، تۄہہِ ما اوسوٕ بیٚیہِ کانٛہہ نفر سۭتۍ؟ عرض کوٚرُکھ، اہن حظ یا رسول اللہ صلی اللہ علیہ وسلم، لڑکہٕ اکھ حظ چھُ، مگر سُہ لڑکہٕ چھُ بڑٕ، مطلب نا، تٔمِس چھُ اکھ بدل مزاج، اکھ بدل انداز۔ سُہ نہ حظ آو نہٕ اَسہِ سۭتۍ کینٛہہ، تٔمۍ ووٚن، بہٕ روزو سامانس رٲچھ، بہٕ روزو سامانس۔ حالانکہ أسۍ آے بڑٕ شوقہٕ ذوقہٕ سان أکِس وفدٕ کِس صوٗرتس منٛز رسوٗلِ پاک صلی اللہ علیہ وسلم نِش۔ اَمہِ پتہٕ آے 12 نفر، یِمو کوٚر ساروٕے حٲصِل اور یِمن باسے، یعنی تھٲیزیو تُہۍ سُہ یُس زَن اذا جاء نصر اللہ والفتح ورأیت الناس یدخلون فی دین اللہ افواجا، ییٚلہِ سُہ خۄداے تعالیٰ سٕنٛز نصرت یی، پتہٕ یِن فوج در فوج، یا پتہٕ گٔے فوج در فوج دٲخِل۔ اتھ فوج در فوجس منٛز آیہِ واریاہ وفوٗد، یتھ تہٕ پتہٕ پیوٚو ناوٕے پیوٚو، یا سُہ اوس سُہ ؤری یتھ منٛز سُہ نٔیِم ہجری خاص کر، یتھ منٛز وفوٗدن ہٕنٛز بہتات آیہِ، امہِ پتہٕ اوٚن یِمو ایمان۔ اکھ رو اکھ بنے، اکھ ماحول اکھ بنیو۔ ییٚتہِ تہِ دپان ییٚمہِ ساتہٕ أسۍ ییٚتہِ چھُنہ أسۍ اسلامٕچ پران تٲریٖخ، اسلامٕچ تٲریٖخ۔ کٔشیٖرِ منٛز چھُ واریاہن جایَن، مےٚ اوس اکھ پروفیسر اکھ ونان، اَسہِ اوس سُہ پرناوان اَتہِ حظ اسلامک یونیورسٹی، اَتہِ حظ کشمیر یونیورسٹی منٛز۔ سُہ اوس ونان، دپان اوس، ہے، مےٚ کیٛاہ سا چھُ باسان، ییٚتہِ چھُ اسلام تہِ پھٔہلیومُت زیادٕ افواہ سۭتی۔ سُہ اوس دپان، ییٚتہِ چھِ افواہ سۭتۍ، تِکیٛازِ ییٚتہِ چھُ پھلٲنۍ بستی منٛز آو بۄہہِ بنے سۭتی۔ پٔرِو ییٚتہِ افواہن ہُنٛد سُہ مِزاج چھُ، تہٕ ییٚتہِ چھُ، یہِ ہسا یہِ، سۄے سُہ، مطلب، یُس زَن اینڈَس یہِ وفوٗدَن ہُنٛد سُہ واریاہ زیادٕ بہتات آے، اَتھ منٛز اوس سُہ عنصر تہِ واریاہ زیادٕ۔ تِمو ییٚمہِ ساتہٕ تحائف وحائف رٔٹۍ، تِم گٔے خۄش، بلکہِ ٲسۍ تِم ژھانٛڈان تہِ تحائف۔ اچھا، دوٚپمَس، ہے، سُہ حظ چھُ بدل مِزاج۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمووُس، نہ، تٔمِس أنۍزیو، تُہۍ گٔژھِو وۄنۍ توٚتنَس سامانَس نِش، سُہ کٔرۍزیون وۄنۍ یور، سُہ سوٗزیون یور۔ ییٚلہِ سُہ آو، اَتی کوٚر تٔمۍ بَڑٕ اَدبہٕ سان۔ سُہ اوس بالکل سبمِسِو، تٔمِس اوس مِزاج۔ حدیثس منٛز چھِ آمٕتۍ الفاظ کہِ سُہ ہسا اوس انتہٲیی وجیح، انتہٲیی خوٗبصوٗرت، مگر تیُتُے یوت نہٕ کینٛہہ، مگر تٔمۍ سٕنٛز چشمہٕ آسہٕ بۄن کُن۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمووُس، "ژٕ کَمن سۭتۍ چھُکھ؟" أمۍ کوٚر، "بہٕ حظ اوسُس پھلٲنۍ، تِمو حظ ووٚنُم۔" "اچھا، ژےٚ نیوٗتھٕے نہٕ کینٛہہ؟" "یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھُ اسلام فِکرِ توٚرمُت۔ بہٕ نہ حظ آوُس نہٕ نبی سٕنٛدِس دربارس منٛز یہِ دُنیہٕچ راحت ژھانٛڈنہٕ خٲطرٕ، نہ دُنیہٕچ کامیٲبی ژھانٛڈنہٕ خٲطرٕ، نہ یتھ دُنیاہن ووٚن یہِ چھُ فلاح و بہبوٗدُک سامان۔ بہٕ نہ حظ آوُس نہٕ یہِ ژھانٛڈنہٕ خٲطرٕ یا رسول اللہ صلی اللہ علیہ وسلم۔" نہ حظ تیٚلہِ، یا رسول اللہ صلی اللہ علیہ وسلم، میانہِ خٲطرٕ کٔرۍتو تُہۍ اکھ دُعا۔ بس سُے دُعا بنہِ میون بوٚڑ سرمایہِ۔ اور سُہ دُعا گژھِ تِم دُعاہن ہٕنٛدۍ الفاظ کُنہِ ساتہٕ انشاء اللہ تعالیٰ کرو تتھ پٮ۪ٹھ کتھ۔ ییٚلہِ رسول پاک صلی اللہ علیہ وسلم کیٛاہ دُعا کر، أمۍ چھُ اورے موٚنگمُت، سُہ جامع دُعا کوٚرُس پتہٕ پیغمبر کریم، أمۍ مٔنگۍ اورے ترٛےٚ چیٖز۔ کٔژ حظ مٔنگۍ؟ بس اکھ حظ گوٚژھ مےٚ زندگی منٛز اللہ تعالیٰ رحم کرُن، بیٚیہِ حظ گوٚژھُم تتہِ مغفرت کرُن، بیٚیہِ بیٛاکھ چیٖز، بیٚیہِ گوٚژھ میون موت سکوٗن سان، سلامتی سان گوٚژھ مےٚ دُنیا منٛز نیُن۔ اور رسول پاک صلی اللہ علیہ وسلم نے جب اس لڑکے کی بات سنی تو پیغمبر کریم صلی اللہ علیہ وسلم نے اس کے جبین کو چوما اور پیغمبر نے اسی وقت اپنے دست مبارک اٹھا کے اس کے لیے دعا مانگی۔ اور فرمو پتہٕ رسول کریم صلی اللہ علیہ وسلم پننٮ۪ن صحابہ صٲبن، اکھ چیٖز آسہِ أمِس، أمۍ سُنٛد موت آسہِ، تتھ چھُ تتٮ۪س لفظ یکسوئی قلب سان، یکسوئی قلب۔ عرض کوٚرُس، یا رسول، کیٛاہ پرٛٮ۪تھ کانٛہہ اِنسان چھُنہ یکسوئی قلبہٕ سۭتۍ، قلبہٕ سان مران؟ فرموو رسول پاک صلی اللہ علیہ وسلم، نہ، اِنسان چھُ مرنہٕ وِزِ آسان منتشر الخیال۔ ییٚمِس یکسوئی قلب حٲصِل گٔے موتَس منٛز، تٔمۍ سُنٛد انجام چھُ رُت۔ اور یِہوٚے چھِ کامیٲبی۔ أمۍ سٕنٛدِ خٲطرٕ چھُ یہِ وننہٕ یِوان، والذین هم علی صلاتهم یحافظون، والذین اولئک هم الوارثون، یِمے چھِ اصل وٲرِث اور یِمے چھِ اصل کامیاب۔ قد افلح المؤمنون، قد افلح من تزکى، قد افلح من زکاها۔ الذین یرثون الفردوس، یِم چھِ وارث تَمہِ فردوسٕکۍ، هم فیہا خالدون، ییٚتہِ یِم ہمیشہِ خٲطرٕ۔ اور یِہوٚے چھِ دائمیت۔ تُہۍ وٕچھِو ییٚتہِ کیٛاہ چھُ زندگی منٛز، اَتھ ؤنِو تُہۍ تھوڑا۔ اِنسانَس گوٚو پرٛٮ۪تھ کانٛہہ چیٖز حٲصِل، پرٛٮ۪تھ کانٛہہ چیٖز حٲصِل۔ تَمہِ پَتہٕ نہ، ییٚلہِ بُجر یِوان چھُ، پَتہٕ چھُنہٕ یہِ سفیدی زَرناوان پنٛنِس اَتھ بٕتھِس پٮ۪ٹھ، مگر یہ مانتی نہیں ہے۔ یہ تو انسان کو ضعیف کرتی ہے، انسان کو کمزور کرتی ہے۔ اِنسان چھُ، گوٚو ییٚتہِ یُس تہِ چیٖز ژےٚ حٲصِل گژھان چھُ، سُہ چھُنہٕ الٹِمیٹ۔ ژےٚ چھُے باسان نہیں، تکاثر، الہاکم التکاثر حتی زرتم۔ ژےٚ چھے اصلی دائمیت ضروٗرت۔ ژٕ چھُکھ یژھان سُہ زندگی، یتھ زندگی منٛز نہ ژےٚ بُجر یی، نہ ضعف آسہِ، نہ کمزوری آسہِ، نہ پریشٲنی آسہِ، صرف آسہِ سلامتی سلام۔ سُہ چھُ صرف جنت۔ اور سۄے چھِ کامیٲبی۔ قد افلح المؤمنون۔ اور سُے آسہِ تِمنٕے خٲطرٕ آسہِ والذین۔ اصل کامیٲبی چھِ ژےٚ گژھی جنت حٲصِل۔ اور سُہ جنت یتھ منٛز ژےٚ یِم پریشٲنی روزنَے، یِم پریشٲنی ژےٚ دُنیاہَس منٛز بہرحال فیس کرٕنۍ چھے، ژٕ چاہے رُت بنکھ چاہے بد بنکھ، مگر ژےٚ چھے دُنیہٕچ پریشٲنی فیس کرٕنۍ۔ یِمو پریشٲنیو ورٲے یۄس زندگی آسہِ، سُے چھُ جنت اور سۄے چھِ اصل کامیٲبی۔ کٔرِو سُہ دُعا بیٚیہِ تہٕ پتہٕ کرو اختتام۔ گوٚو حظ ٹایم؟ دُعا یُس نا فرموو رسوٗلِ پاک صلی اللہ علیہ وسلم، حضرت عمر فاروقن کٔر روایت کہِ مےٚ ہسا وٕچھ یِم 11 آیتہٕ ییٚلہِ نٲزِل گٔے، اَمہِ پتہٕ گوٚو یہِ اختتام، یہِ پیغمبر کریم صلی اللہ علیہ وسلم آثار گٔے وحی ختم، اَمہِ پتہٕ سمووُکھ یہِ دُعا۔ یہِ دُعا کٔرِو سٲری، پرو سٲری دُعا تہٕ اَمہِ پتہٕ کرو یہِ ہسا یہِ آمیٖن تہِ أسۍ۔ اللهم زدنا ولا تنقصنا، اللهم زدنا ولا تنقصنا، وأكرمنا ولا تهنا، وأكرمنا ولا تهنا، وأكرمنا ولا تهنا، وأكرمنا ولا تهنا، وآتنا ولا تحرمنا، وآتنا ولا تحرمنا، وآثرنا ولا تؤثر علينا۔ پروردگارا، أسۍ چھِ واریاہ مغلوب، اَسہِ پٮ۪ٹھ چھِ سٲری وٕنکیٚس حٲوی۔ خداے، اَسہِ پٮ۪ٹھ مت، کیازِ یہِ دیٖن چھُ غلبہٕ خٲطرٕ آمُت، یہِ دیٖن چھُ ہیٚچھناونہِ آمُت، اَسہِ کُس ہیٚچھنایہِ؟ خدایا، اَسہِ کر غلبہٕ عطا، اَسہِ پٮ۪ٹھ مت کر تہٕ کٲنٛسہِ غلبہٕ عطا۔ وآثرنا ولا تؤثر علينا، وارضنا وارض عنا۔ اللہ، اَسہِ نِش روز رٲضۍ۔ یا اللہ، اَسہِ کر پننہِ بخششہِ سۭتۍ رٲضۍ۔ سانٮ۪ن گۄنہن کر مغفرت، سانٮ۪ن مرضن بخش شفا، سانٮ۪ن دادٮ۪ن کر دوا۔ یا اللہ، اَسہِ دِ قرآن شریف پرنُک توفیق۔ خدایا، اتھ پٮ۪ٹھ غور و فکر کرنُک توفیق۔ یا اللہ، اَسہِ آوٕے وۄنۍ ماہِ رمضانُک رٮ۪تھ۔ پروردگارا، بار بار کر یہِ راحت تہٕ یہِ رحمت اَسہِ نصیٖبس۔ پروردگارا، اَسہِ دِ امہِ رٮ۪تُک، امہِ رٮ۪تہٕ کِس رحمتس کر امیدوار، مغفرتس کر امیدوار، نجاتس کر امیدوار۔ پروردگار، أسۍ چھِ وٕنکیٚس واریاہ مغلوب، أسۍ چھِ خدایا قومی طور سٮ۪ٹھاہ پریشان۔ پروردگار، ژٕ کر پنُن فضل احسان، پنُن فضل احسان کر خدایا، پنُن فضل احسان کر۔ اَسہِ پٮ۪ٹھ کر پنُن رُت پروردگارا، أسۍ چھِ گُناہ گار، أسۍ چھِ نابکار، خدایا، أسۍ چھِ سیاہ کار۔ خدایا، وٕنکیٚس چھُ عرب عجم اور سورُے دُنیاہَس منٛز وٕنکیٚنَس یہِ مُسلمان بڑٕ پریشان حال۔ پروردگارا، ژٕ کر پنُن فضل۔ یہِ چھِ چٲنِس نبی سٕنٛز اُمت، پروردگارا، یَتھ کر پنٕنۍ رٲچھ، پنٕنۍ رفاقت۔ پروردگارا، اَسہِ دِ رُت وننُک توفیق، رُت ورتاونُک توفیق، رٕتِس پٮ۪ٹھ عمل کرنُک توفیق۔ سانٮ۪ن گۄنہن کر مغفرت، سانٮ۪ن مرضن بخش شفا، سانٮ۪ن دادٮ۪ن کر دوا۔